تجارتس چھ پنن اک برکت آس. تجارت کرن والن آئی دعا کر، مگر یم وقت یم شکار سپدن یتھن ہیون چیزن ہین یم ونن اپز تہ ات مز، یم آسن پنن چیز کنان کم سی اپزو قسمو سی، ہے واللہ یتس، ہے واللہ تیتس، ہے مے یتس گومت سودا. کمی کال برونٹ سوٹ کنن وول چھ سوٹ کنن یہ چھ ٲٹھ ساس ونان، اکھ قسم ہاوان ہے ٲٹھ ساس، ہے مے ٲس اتھ ترٕٛہ رۄپیہ زین. یہ شخص چھ یہ واتان واتان ساڑن ستن ہتن پٮ۪ٹھ، امہ وز چھ یم یمے قسم ہاوان، یم قسم یہ گۄڈٕ چھ ہاوان ساڑن ستن ہتن پٮ۪ٹھ وٲتِتھ چھ یمے قسم ہاوان، اینڈس چھ اورے مجبور گژھان ہے دِہس مہ پانژے ہتھ، گۄڈٕ کوتاہ چھ ونان ٲٹھ ساس. یہ چھ ییٚتہِ سٲنس تجارتس ملیا نیٹ، تجارت کرن والین ہند سکون کتہِ؟ أمِس تٲجرس گژھِ سکون آسُن، أمِس تٲجرس چھنہٕ یہِ تجارت غفلتس منٛز تراوان کینٛہہ. نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، ییٚلہِ پٔزیور انسان آسہِ، پٔزیور تٲجر آسہِ، فرمووُکھ الصدق طمأنينة، أمِس پٔزیٲرِس چھُ اللہ تعالیٰ کران اطمینان عطا، أمِس چھُ بڑٕ سکوٗن آسان، أمِس ٲسِن فٲیدٕ کمٕے، أمِس چھُ زبردست سکوٗن آسان. بیٚکہِ طرفہٕ چھُ بیٛاکھ شخص، یہِ چھُ لَچھِ وٲٹۍ زینان مگر اَفضٕے یوت اَتھ منٛز. نبی آخر الزمان صلی اللہ علیہ وسلم کوٚر بیان، والکذب ریبہ، أمِس اَپزٲرِس چھُ زبردست اضطراب آسان، یہِ چھُ اضطرٲبی زندگی گُزاران، بے سکوٗن زندگی گُزاران، أمِس چھُنہٕ اَتھ زندگی اَندر سکوٗنا وکوٗنا، کیازِ کہِ اَصٕل چھُ یہِ اَپزور اِنسان.